أتھ اَسنَس منٛز آے اَسہِ لیڈیٖز اَکھ ییٚمہِ وقتہٕ بہٕ سِٹیجَس پٮ۪ٹھ زَبردَست بولا بولی ٲس چَلان أمۍ اوٚن مےٚ ٹھوٗل اَکھ کہِ کَلہٕ نِمرٲیِتھ کہِ نِثار صٲب میون ٹھوٗل کَر حظ تَتہِ قبوٗل مےٚ نِش ٲس یِہوٚے ٹھوٗلٕے یوت گُنجٲیِش ییٚمہِ ساتہٕ أمۍ یہِ دیُت ٹھوٗل رَٹان رَٹان مےٚ باسان مےٚ روٗد نہٕ أڈجَن پٮ۪ٹھ ماز تہِ کینٛہہ کَلہٕ روٚٹ دوستو یہِ ویٖڈیو آسہِ تۄہہِ وٕچھمُت کینٛہہ تہٕ برونٛٹھ گٔے واریاہ زیادٕ وایرَل سوشَل میٖڈیاہَس پٮ۪ٹھ یَتھ منٛز اَسہِ أکِس اَکھ گام اَتہِ چھِ جامع مسجِد آسان کینٛہہ تعمیٖری کٲم چَلان دوران چھِ اَکھ وِڈو لیڈی یِوان سۄ چھِ اَکھ ٹھوٗل ڈونیٹ کَران تَمہِ پَتہٕ ٲس تَتھ ٹھوٗلَس چھِ گژھان قۭمَتھ 700,000 پٕلَس چھِ تَتھ گژھان بوٗلۍ مگر اَمِچ حقیٖقت کیٛاہ ٲس یَتھ ویٖڈیوَس منٛز سَمجھو أسۍ پوٗرٕ دَراصل یُس یہِ جامع مسجِد چھِ آسان اَتھ ٲس کٲم چَلان تَتھ چھِ لَگان لگ بگ وٕنکیٚس یِمن 50 lakh پٕلَس چھِ یِمن وٕنکیٚس خرچہٕ یِوان أتھۍ دوران چھِ اکھ وِڈو لیڈی یۄس زَن اَتہِ چھِ آسان مگر واریاہ غریٖب چھِ آسان سۄ چھِ اَمہِ پَتہٕ اکھ ٹھوٗل اَنان اور سۄ چھِ ڈونیٹ کَران اَمہِ پَتہٕ چھِ کینٛژَن دۄہَن لگاتار أتھۍ ٹھوٗلَس لَگان بوٗلۍ یَتھ ویٖڈیوَس منٛز وٕچھو أسۍ پوٗرٕ ڈِٹیلَس منٛز کیٛاہ چھِ ٲسمٕژ اَمِچ اَصلی حقیٖقت یہِ ویٖڈیو کیٛازِ گوٚو وایرَل تہٕ یہِ ٹھوٗل کِتھ کٔنۍ آو اور تہٕ اَتھ جامع مسجِد یہِ گام یُس چھُ اَتھ کیٛاہ چھُ وَنان یَتھ ویٖڈیوَس منٛز بوزو اگر چَلہِ پٮ۪ٹھ چھِ چَلان کٔرِو سَبسکرایب چلو وٕچھو یِہُنٛد کیٛاہ چھُ وَنان اَتھ نصیٖر احمد میٖر ولد عبدالرحمان میٖر ساکِن مَلپورہ سوپور مرکزی جامع مسجِد مَلپورہ اَتھ گٔے أسۍ تعمیٖر کَران پٔتمیو 5-7 ؤریو پٮ۪ٹھ مگر وٕنہِ چھِ اَسہِ اِنکَمپٕلیٖٹ کہِ یَتھ چھِ اَسہِ 65-65 lakh رۄپیہِ تامَتھ پَشَس لَگان تہٕ یَتھ چھِ اَسہِ روٗد تہِ وٕنہِ اَندَر وَسان پٔتمہِ لَٹہِ تہِ کوٚر اَسہِ اَکھ پرٛوگرام حظ اَمہِ خٲطرٕ کہِ یَتھ منٛز اَسہِ تھوڑا بہت کینٛہہ جمع گوٚو تہٕ راتھ کوٚر اَسہِ ماہِ مُبارکَس منٛز بیٛاکھ پرٛوگرام اَسہِ ماہِ مُبارکٕکۍ ٲسۍ دۄہ زٕ ژور موٗجوٗد تہٕ اَسہِ کوٚر أتھۍ اَساسَس منٛز پرٛوگرام اَکھ سٹاٹ کہِ ییٚمِچ پرٛوگرامٕچ بہٕ قیادت پانَے اوسُس کَران مسجِد ہِنٛدۍ ذِمہٕ دار تہِ ٲسۍ مےٚ سۭتۍ پوٗرٕ بٔستی کوٚر مےٚ یہِ اَسرار کہِ 1 rupee چھِ اللہ تعالیٰ 70 rupees ہُنٛد یوت معاوضہٕ دِوان اجر دِوان اور اگر کٲنٛسہِ نِش رۄپیہِ 1,000 چھُ 500 چھُ 1,000 چھُ 1,000 چھُ فِراک یَزار چھُ قمیٖض یَزار چھُ گاسہٕ کھوٚر چھُ ٹھوٗل چھِ کۄکُر پوٗت چھِ أنِو مرکزی جامعہ مسجِدَس پٮ۪ٹھ یَتھ کٔرِو معاونت تہٕ اللہ تعالیٰ دِیو 1 rupee 70 rupees ہُنٛد یوت معاوضہٕ پگاہ روزِ معاشرَس منٛز أتھۍ اَسنَس منٛز آے اَسہِ لیڈیٖز اَکھ ییٚمہِ وقتہٕ بہٕ سِٹیجَس پٮ۪ٹھ زَبردَست بولا بولی ٲس چَلان أمۍ اوٚن مےٚ ٹھوٗل اَکھ کہِ کَلہٕ نِمرٲیِتھ کہِ نِثار صٲب میون ٹھوٗل کَر حظ تَتہِ قبوٗل مےٚ نِش ٲس یِہوٚے ٹھوٗلٕے یوت گُنجٲیِش ییٚمہِ ساتہٕ أمۍ یہِ دیُت ٹھوٗل رَٹان رَٹان مےٚ باسان مےٚ روٗد نہٕ أڈجَن پٮ۪ٹھ ماز تہِ کینٛہہ کَلہٕ روٚٹ تٔمۍ بۄن یِژٕے گُنجٲیِش ٲس مےٚ نِش ییٚمہِ وقتہٕ مےٚ یہِ ٹھوٗل روٚٹ مےٚ چھِ پانَس تہِ پَتہ کہِ ٹھوٗلُک قۭمَتھ چھِ مارکیٹَس منٛز صِرف 5 rupees اور ییٚمہِ وقتہٕ مےٚ یہِ ییٚمہِ بٔستی یَتھ مسجِد خٲطرٕ یہِ تہِ دیُتمُت اوس تَتھ کٔر مےٚ بوٗلۍ أکِس چیٖزَس ٲس بوٗلۍ چَلان اور أتھۍ ٹھوٗلَس کٔر مےٚ بوٗلۍ سٹاٹ پَنٕنۍ بوٗلۍ تھٲو مےٚ اَتھ 1,000 rupees حظ ییٚمہِ ساتہٕ مےٚ اَتھ 1,000 rupees بوٗلۍ تھٲو حظ مےٚ گوٚو برٛونٛہہ کَنہِ تہِ نَفر کھڑا لۄکُٹ جوان تٔمۍ سٕنٛز وٲنٛس آسہِ ہے 15-16 years تامَتھ تٔمۍ دِتۍ مےٚ 10,000 rupees حظ گۄڈنٮ۪تھٕے سٹاٹسٕے دِتۍ مےٚ تٔمۍ 10,000 rupees 10,000 پٮ۪ٹھ ناو کَرَن بہٕ مٮ۪نشَن کہِ کٔمۍ کیٛاہ دیُت مےٚ چھِ تِم تہِ وٕنکٮ۪س أچھَن تَلٕے اللہ تعالیٰ کٔرِن تِمَن دیٖنہٕ دُنیا یٲری یِمو یُتھ لول بوٚر یَتھ مسجِد پاکَس اللہ تعالیٰ کٔرِنَکھ آباد تِہُنٛد کاربار تھٲیِن اللہ تعالیٰ صحت و سلامت یِمو یوٗت جذباتَن منٛز آے تورٕ اللہ تعالیٰ سٕنٛز یَتھ گَرَس کوٚرُکھ مَدَد پَتہٕ ییٚمہِ وقتہٕ أمۍ مےٚ 10,000 دِتۍ اور بیٛاکھ جوان گوٚو مےٚ ییٚتَسَن کھڑا ییٚمۍ مےٚ 25,000 rupees دِتۍ اور 25,000 rupees دِتھ تہِ چھُس بہٕ کَران اَتَسَن 1, 2, 3 تٔمِس چھُس بہٕ کَران یہِ ٹھوٗل حوالہٕ 25,000 دِتھ تہِ مےٚ چھِ دِوان سُہ ٹھوٗل واپَس کَران نظران پیش مسجِد پاکَس مرکٔزی جامع مسجِدَس کَران واپَس کہِ اَسہِ حظ چھِ مسجِد صِرف اِنکَمپٕلیٖٹ رَٹ حظ میٛانہِ طرفہٕ ژٕ واپَس یَتھ کَر حظ نوٚو بوٗلۍ اور نوٚو بوٗلۍ ییٚمہِ ساتہٕ بہٕ سِٹاٹ چھُس کَران بیٚیہِ چھِ گژھان 1,000 rupees اَکھ بوٗلۍ سِٹاٹ 1,000 نَفر چھِ 1,000 rupees چھِ گژھان بوٗلۍ سِٹاٹ بیٛاکھ نَفر چھُ یورٕ کَنہِ یہِ چھُ مےٚ دِوان 5,000 rupees اَمی سِٹیشنہِ پٮ۪ٹھ چھِ مےٚ نَفر گژھان بیٚیہِ کھڑا یہِ چھِ مےٚ دِوان 25,000 rupees 25,000 پٮ۪ٹھ چھِ مےٚ آن لاین فون یِوان اَمہِ ساتہٕ یہِ چھِ دِوان 35,000 rupees اور بیٛاکھ شخص چھِ گژھان کھڑا یہِ چھِ دِوان 70,000 rupees یِمنٕے 70,000 پٮ۪ٹھ چھُس بہٕ کَران أمِس یہِ ٹھوٗل بیٚیہِ حوالہٕ یہِ چھِ مےٚ بیٚیہِ کَران نظران واپَس مسجِد پاکَس کُن یہِ ٹھوٗل کہِ یہِ رَٹھ حظ میٛانہِ طرفہٕ بیٚیہِ واپَس اَتھ کٔر حظ بیٚیہِ زٕ بوٗلۍ یِتھَے کٔنٮ۪تھ چھُس بہٕ یہِ پرٛاگرٮ۪س أمِچ پَکناوان دۄن دۄہَن اور دوٚیمہِ دۄہ لاسٹ کِس شام کِس ٹایمَس تامَتھ روٗد مےٚ ٹھوٗل اِنکَمپٕلیٖٹ اَتَس تامَتھ چھُ ٹھوٗلُک کاسٹ بَنان 1,81,000 rupees حظ ییٚمہِ وقتہٕ مےٚ ترٛیٚیِم دۄہ پَتہٕ ووت ترٛیٚیِم دۄہ أمِس آز چھِ بیٚیہِ کَرٕنۍ اَسہِ ٹھوٗلَس سِٹاٹ بوٗلۍ کٲفی پَبلِک اوس زَنہِ ٲسۍ مۄہنی ٲسۍ تَمامو ترٛوو کاربار أتی گَرٕ ژھٕنِکھ أتی ترٛٲیِتھ چوٗنٛکہِ مرکٔزی جامع مسجِد نِش آے سورُے پَبلِک اوس روٗد اوس بٲرِش ٲس زَبردَست وَسان تَمام گام اوس بیٚیہِ کٔر مےٚ سِٹاٹ بوٗلۍ سِٹاٹ چھِ بہٕ تھاوان چھُس بوٗلۍ اَکھ نَفر چھِ مےٚ دِوان 1,000 rupees اور مےٚ چھِ پٔتۍ کِنۍ کَس تَل گژھان آواز 40,000 rupees 40,000 rupees چھِ مےٚ نَفر دِوان یَس یہِ مَلپور کا رہنے والا بنٛدا ہے اور 40,000 rupees چھِ مےٚ یہِ دِوان أتھۍ جَمگَٹَس منٛز أتھۍ پَبلِکَس منٛز چھِ مےٚ اَکھ شخص نٔر تُلان تھوٚد میٲنۍ لیکھ ٲس 55,000 rupees تِم نَفر تہِ چھِ وٕنکیٚن اِنشاء اللہ تعالیٰ
بہٕ چھُس دَپان ییٚمہِ ساتہٕ اَسہِ سٹاٹٕچ بوٗلۍ گٔے مِثال مانو زَبردست دوٚیمہِ دۄہ تہِ آصِف نذیٖر چھِ مےٚ چوٗنٛکہِ برٛونٛہہ کَنۍ یِمو تہِ دِتۍ رۄپیَس 13,000 تمہِ ساتہٕ تہٕ اللہ تعالیٰ کٔرِن یِمَن تہِ دیٖنہٕ دُنیا یٲری أمۍ سٕنٛدیو 13,000 پٮ۪ٹھ تہِ گوٚو یہِ چھُ خۄداے سُنٛد گَرٕ اَسہِ چھَنہٕ کٲنٛسہِ أکِس یِم مِنَتھ تھاوٕنۍ یہِ چھَنہٕ کٲنٛسہِ تھاوٕنۍ مِنَتھ یہِ چھَنہٕ کٲنٛسہِ کَرُن وَنُن اَسہِ کہِ ژٕ کیٛاہ یِکھ ماننہٕ یا چٲنۍ تعٲریٖف کیٛاہ گژھن زیادٕ اَسہِ گژھِ تعٲریٖف کَرُن خۄدا خۄداے سُنٛد رسوٗل السلام علیکُم ورحمۃ اللہ وبرکاتہ پہلے میرے تمام وادی کشمیٖر کہِ مُسلمانو کو السلام علیکُم وعلیکُم السلام سر انڈے کی یہ خاصیت رہی ہماری مسجد میں ایک پروگرام چل رہا تھا بالکل پچھلے 3 دن سے لوگ اس میں کپڑے وپڑے سب کچھ کاپر کے پلیٹ ولیٹ لا رہے تھے سر میں ایک بات بتاؤں کاپر کے پلیٹ کو اگر ہم مارکیٹ ویلیو دیکھیں گے تو 200 روپیہ بنتا ہے یا 300 روپیہ بنے گا وہی کاپر کے پلیٹ ہمارے نوجوانوں نے 10,000 میں خریدے 50,000 میں خریدے اسی لیے ہماری مسجد کی کنسٹرکشن کے لیے کیونکہ ہماری مسجد کی کنسٹرکشن میں بہت پیسہ لگتا ہے سر اس میں چھت کو بنانے میں 50,00,000 ہمیں لگ رہے ہیں ابھی بھی سیکنڈ اسٹوری اس کی کام چل رہا ہے سر اسی اور سلوٹ کرتا ہوں اس کو جس نے یہ انڈا لایا وہ ایک بیوہ ہے اللہ اس کو وہ قبول کرے جو میں نے پیسے دے دیے 70,000 وہ بھی مجھے اللہ قبول کرے یہ 70,000 روپیہ آپ نے پیش کیے نذرانہ پیش کیا مسجد کے لیے بس یہ راز کیا تھا سر یہ بس اللہ کی رضا کے لیے تھا اور کوئی راز اس میں نہیں ہے کیونکہ ہماری مسجد کا کام چل رہا تھا ہر ایک کا شوق ہوتا ہے ہماری گاؤں میں ایک عالی شان مسجد ہونی چاہیے اسی کے بدولت ہم نے 70,000 میں جو لوگ بیڈ کمنٹس کرتے ہیں اس ٹائم کہتے ہیں یہ شو آف ہے دیکھو سر میں نے کسی ڈریم 11 میں پیسہ نہیں اڑایا ہے بالکل کسی جوئے میں میں نے پیسہ نہیں اڑایا ہے کوئی ایسی گیم نہیں کھیلی جس میں میں نے پیسہ اڑایا ہے پھر یہ لوگ بول رہے ہیں یہ شو آف ہے وہ میں اور میرا اللہ جانے یہ قبول ہے یا نہیں ہے وہ مجھے میرا گھر میں ایسا ماحول تھا میری ماں آئی جب اس نے مجھے گلے لگایا مجھے دنیا کی سب سے بڑی خوشی اسی ٹائم نظر آئی اچھا جی سر